آز گژھو بہٕ تاونَس لیٹٕے پَہن کامہِ پٮ۪ٹھ، بہٕ اوسُس سورُے کینٛہہ سہلٕے، مگر یَپٲرۍ چھِنا یِم جنٛگلٕچ وَتہِ کِنۍ گژھُن، بہٕ چھُس وۄنۍ کھوژان اَتہِ گژھِ نہٕ وۄنۍ رانٛٹَس وانٛٹَس آسٕنۍ یا کانٛہہ بَلاے جانوَر وانوَر، خۄدایا وۄنۍ کٔرۍ زِ رحمٕے. یُتھُے بہٕ ییٚتٮ۪ن چھُس واتان مےٚ چھُ باسان یَتھ کُلِس پٔتۍ کِنۍ چھُ گۄپھ، ڈیلی چھُس بہٕ وَنان اَژھاو مگر کیٛاہ کَرٕ، بہٕ چھُس نہٕ ٹھہران اور اَژنَس کِہیٖنۍ، خبر کیٛاہ آسہِ اَتہِ، اَتہِ آسَن زٕے چیٖز، نَتہٕ آسہِ اَتہِ کانٛہہ خزان نَتہٕ آسہِ کانٛہہ بَلاے. مےٚ باسان آز اَژَے بہٕ اَندَر، آز گژھٮ۪س تہِ گژھٮ۪س پُشراوو خۄدایَس، پاکسا پانا آز سے گۄپھِ منٛز وٕچھو اَتہِ کیٛاہ آسہِ. ہَتو گۄپھارا ژےٚ کہِ بہٕ ہوٗنۍ آسنَے ژوٚپ لویمُت، ہَتو ژےٚ کہِ بہٕ وَنیٛانَے یَتھ گۄپھِ منٛز اَژُن، یَتھ منٛز آ رانٛٹَس یا چھِ شیٚنٛگِتھ، لَٹاو پانا ییٖتِس یہِ ہُشار گژھِ تَمہِ برٛونٛہٕے یا چھِ لَٹاوُن، پَکہٕ پانا دِیِو ٹانٛگَس زیر، ہَتو خۄدایا یا گٔے ہُشار، پَکہٕ ژَلہٕ پانا پَکہٕ جلدی. ژَلہٕ ما اِنسانا باقٕر کِہیٖنۍ، بہٕ چھُس اَصٕل رانٛٹَس برٛونٛہہ کھٮ۪مَتھ نہٕ ژَلہٕ ما، ژَلہٕ پانا جلدی پَہن، بہٕ پھسیٛاس آز آز آ کھیٚیَم رانٛٹَس، یا چھِ پٔتۍ کِنۍ کرٛیکھٕ کرٛیکھ کَران. ہَتو رُکے اِنسانا بہٕ نا کَرے کِہیٖنۍ، اَکھ مِنَٹ رُکتا میٛٲنۍ کَتھ بوزتا، ہَتو بہٕ چھُس اَصٕل رانٛٹَس بہٕ نا کَرے کِہیٖنۍ، بہٕ اَنہٕ مَژٕ صِرف پنٛنہِ گۄپھِ منٛز، تَتہِ ہاوے خزان، بہٕ دِمَے خزان پَکہٕ مے سۭتۍ. پُرنَے خزان تِم خزانَے گٔے ژےٚ، ہَتے مےٚ ترٛاو تے یَلہٕ، مےٚ نَے چھُنہٕ چون کینٛہہ ضوٚرتھٕے، پَکہٕ جلدی گۄپھارا. ہَتو اِنسانا ژےٚ چھی قٕسمَت، یا چھَسَے بہٕ بٕڑیٛامٕژ رانٛٹَس، نَتہٕ تَرہاے بہٕ ژےٚ فِکرِ، بہٕ چھَسَے نہٕ ہٮ۪کان آز تِتھ کٔنۍ دوٗرِتھ کِہیٖنۍ، یا تہِ گژھٕ ہا بہٕ جوان آسٕنۍ، ژٕ کھٮ۪مہٕ ہا بہٕ ییٚتی، تیٖرِ کَڑہاے ژےٚ بہٕ أتی، تَرہاے بہٕ فِکرِ، خبر کیٛاہ قٕسمَت اوسٕے ژٕ بَچاوُکھ. ہَتو شُکُر خۄدایَس کُن بہٕ ووتُس گَرٕ، ہَتے فاتا دَرواز کھول تَے فاتا، ہَتو دوٚپمَے ژٕ کَتہِ اوسُکھ ییٖتِس ٹایمَس دَربہٕ دَر، ژےٚ چھُکھ سُلے واتان گَرٕ، آز کیٛاہ ژٕ یِہے بامپریوتٕے پَکان تیز. ہَتے فاتا کیٛاہ وَنَے بہٕ ژےٚ، بٔے بَچاس آز اَتھَن پھوٚگ دِوا دِوا، آزَے کھیٚیانَس بہٕ رانٛٹسہِ، ہَتے بٔے واژیٛاس پَکان پَکان أکِس گۄپھِ نِش، مےٚ دوٚپ اَتہِ ما آسہِ خزان، یُتھُے بہٕ گۄپھِ منٛز ژاوُس مگر تَتہِ ٲس رانٛٹَس شیٚنٛگِتھ، ہَتے سُے گٔے تہِ بیٚیہِ وِزِ تاوَن زٔدی ہُشار، سُہ چھُٹے مےٚ پَتہٕ، وۄنۍ اوسُم مےٚ قٕسمَت سُہ ٲس بٕڑٕ رانٛٹَس، تٔمۍ ہیوٚکنَس نہٕ بہٕ رٔٹِتھ کِہیٖنۍ، بہٕ ژوٚلُس. کیو پوٚز چھُکھا وَنان؟ اَہنہِ نَتہِ کیٛاہ اَپُز وَنَے، ہَتے تیُتھ قٕسمَت تہِ کَتی گٔیو اَسہِ غریٖبَن پٲدٕ، تَتہِ آسہِ ہے خزان تَتھ گۄپھِ منٛز، تَتہِ ٲس رانٛٹَس، چلو شُکُر خۄدایَس کُن بہٕ بَچاس بہٕ، وۄنۍ کٔرۍزِ صُبحَس کٲم، وٕنی تاہِر بٲٹۍ اَکھ اَستانَس پٮ۪ٹھ، اَدٕ کیٛاہ ٹھیٖک چھُ بہٕ نِمہٕ، کینٛہہ پَرواے چھُنہٕ، وَلہٕ اَژ ژٕ اَندَر.